بخاری شریفس منٛز روایت۔ اکھ لڑکہٕ اوس، یِہوے اوس یہوٗدۍ، لۄکُٹ لڑکہٕ۔ كان يخدم النبي صلى الله عليه وسلم۔ یہِ اوس خدمت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فمرض، یہِ گوٚو بٮ۪مار، یہِ لڑکہٕ گوٚو بٮ۪مار۔ شیٚچھ وٲژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُس، سُہ یہوٗدۍ لڑکہٕ حض گوٚو بٮ۪مار یا رسول اللہ صلی اللہ علیہ وسلم۔ یہوٗدۍ لڑکہٕ حض گوٚو۔ حضوٗرو فرمووُکھ، پٔکِو خبرِ گژھوس۔ خبرِ گژھُن چھُ سُنت۔ یہِ فرموو محمد۔ توے فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، مسلم شریفٕچ روایت، ریاض الصالحینس منٛز امام نوویَن تہِ أنمٕژ یہِ روایت۔ فرمووُکھ، ما من مسلم يعود مسلما غدوة إلا صلى الله عليه 70,000 ملك۔ یُس انسان دۄہلہِ ہیٚیہِ کٲنٛسہِ مُسلمانس خبر، شام تام چھِ تٔمِس آسان 70,000 فرشتہٕ رحمت برساوان۔ کۭتیاہ فرشتہٕ؟ 70,000 فرشتہٕ چھِ أمِس پٮ۪ٹھ آسان رحمت کران۔ اگر شامس ہیٚیہِ خبر، صُبحس تام چھِ أمِس پٮ۪ٹھ آسان 70,000 فرشتہٕ رحمت برساوان۔ توے فرمو حضورو، حق المسلم علی المسلم خمس۔ مسلمانس چھِ مسلمان سٕنٛدۍ پانٛژھ حق، یتھ منٛز اکھ فرمووُکھ، وعیادة المریض، بٮ۪مارس ٲسۍزیو خبرِ گژھان۔ مگر یِتھ پٲٹھۍ أسۍ چھِ خبرِ گژھان، یِتھ پٲٹھۍ چھُنہٕ خبرِ گژھنُک طریٖقہٕ۔ بٮ۪مار تہِ پریشان، کیازِ وٕنکیٚس چھِ، اللہ کٔرِن رحم، رۄبا تمام بٮ۪مارن کر شفا۔ یِمو سوالہِ دعا خٲطرٕ ووٚنمُت، تِمن کر شفا، سانٮ۪ن والدینن کر شفا، ہمساین رشتہٕ دارن کر شفا، تمام اُمت کٮ۪ن مریضن کر شفا۔ وٕنکیٚس چھُ آسان گرٕ وول بٮ۪مارِ زٔمیٖنس لاروومُت۔ پتہٕ گژھِ نہٕ تٔمِس زیادٕ پریشٲنی تُلنہِ گژھُن، خبرِ گژھِ گژھُن مۄختصر ٹایمس منٛز۔ یِتھ پٲٹھۍ أسۍ چھِ گژھان، صُبحٲے گژھو 9 بجہِ خبرِ، تورٕ نیرو 4 بجہِ خبرِ، یہِ گٔیہ خبرٕے نہٕ۔ گرٕ وول تہِ پریشان، تٔمِس چھِ آسان ہورٕ ڈاکٹرو دُنہِچ رۄپیہِ کھیٚمژٕ، مگر پتہٕ چھُس چانہِ تہٕ میانہِ موٗجوٗب پتہٕ پٮ۪وان نوٚو انتظام کرُن۔ بلکہِ خبرِ گژھنُک طریٖقہٕ کیٛاہ اوس؟ فرموو رسول اللہ صلی اللہ علیہ وسلم، رِوایتن منٛز آمُت، تِم ٲسۍ گژھان، پتہٕ ٲسۍ کلس پٮ۪ٹھ تھاوان مریضس اتھ، پتہٕ ٲسۍ فرماوان، لا بأس طهور إن شاء الله، لا بأس طهور إن شاء الله۔ بٮ۪مارس ٲسۍ ونان، مہ بامبر، بامبر مہ، یُس یہِ دود ترٛووُے پروردگارن، یُس یہِ تکلیف ترٛووُے پروردگارن، امہِ تکلیف کہِ برکت کری پروردگار گۄنہو نِش صاف تہِ تہٕ پاک تہِ۔ امہِ پتہٕ ٲسۍ نیران محمد۔ ییٚتہِ تیٚلہِ خبرِ گژھو، علاقٕکۍ پنچاتھ چھِ پٮ۪وان تٔتی أنٛزراوٕنۍ۔ فلٲنۍ جایہِ کیٛاہ گوٚو، فِستٲنۍ جایہِ کیٛاہ گوٚو، فلٲنۍ کیٛاہ ووٚن تہٕ فِستٲنۍ کیٛاہ ووٚن، یِم کتہِ چھِ أنٛزراوٕنۍ؟ یِم چھِ أنٛزراوٕنۍ أتی آسان۔ أمِس جوانس تہِ گوٚو خبرِ محمد، أمِس لڑکس تہِ۔ ییٚلہِ بوٗز رسول اللہ صلی اللہ علیہ وسلم، یہِ لڑکہٕ چھُ گوٚمُت بٮ۪مار۔ ییٚلہِ اندر ژاے، فقعد عند رأسه، تَمہِ پتہٕ بیٖٹھۍ أمِس کلس نِش، أمِس لڑکس بیٖٹھۍ کلس نِش۔ فرموس، گوٚبرو، اسلم، تلہٕ انکھ نا ایمان، ایمان ان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم أمِس ووٚن، اسلم، ان سا ایمان گوٚبرا۔ فنظر إلى أبيه۔ مگر یہِ اوس نا لۄکٹُے لڑکہٕ، أمۍ تُج نظر، أمۍ ترٛٲو پننِس مٲلِس کُن۔ کٲشِر پٲٹھۍ مول کیٛاہ ونیم؟ حضور چھُ فرماوان، اسلم، فنظر إلى أبيه۔ یہِ چھِ بخاری منٛز روایت۔ یہِ چھُ وٕچھان پننِس مٲلِس کُن، مےٚ کیٛاہ وَنہِ مول؟ ییٚلہِ مٲلۍ وٕچھ، یہِ چھُ پرٛاران میٲنِس انتظارس، میٲنِس مشورس، میٲنِس اشارس، فرموس، اطع ابا القاسم، گوٚبرو، مان ابو القاسم سٕنٛز کتھ۔ دِلن کوٚرُس نہٕ برداشت یہِ ونُن کینٛہہ، یہِ ونہِ ہے محمد، بلکہِ کیٛاہ ووٚننس؟ مان ابو القاسم سٕنٛز کتھ، یعنی پر لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پَر۔ یُتھُے مٲلۍ ووٚنُس پَر، أمۍ تہِ پوٚر، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ حضور درٛاے واپس۔ ییٚلہِ أمۍ کلمہٕ پوٚر، حضور بیٖٹھۍ نہٕ زیادس ٹایمس اتہِ، امہِ پتہٕ ؤتھۍ تہٕ درٛاے۔ تشریف نیوٗ واپس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تشریف نیوٗکھ واپس، پٔتۍ کِنۍ آیہِ شیٚچھ، پٔتۍ کِنۍ آیہِ شیٚچھ۔ یا رسول اللہ صلی اللہ علیہ وسلم، یُس حض جوان کلمہٕ پرنووُن أنٛدرٕ کنہِ، تٔمۍ حض کوٚر انتقال۔ تٔمۍ حض کوٚر، یُس حض جوان أنٛدرٕ کنہِ پرنووُن کلمہٕ تۄہہِ، اسلام اننووُن، ایمانٕچ دولت کٔرٕس نصیب پروردگارن، تٔمۍ حض کوٚر انا للہ و انا الیہ راجعون۔ حضور صلی اللہ علیہ وسلمن سٕنٛدٮ۪ن مبارک لبن پٮ۪ٹھ کھوٚت دعا، فرمووُکھ، الحمد للہ الذی انقذہ من النار۔ رۄبِ کائناتا، شُکُر بننے ژےٚ کُن، میانہِ سۭتۍ کوٚرتھن از اکھ نفر جہنم کہِ نارٕ نِشہِ آزاد۔ ؤنِو، کیُتھ مہربان گوٚوس پروردگار۔ نماز پٔر نہٕ کانٛہہ؟ نماز پٔر نہٕ حض کانٛہہ؟ روزدار روٗد حض کُنہِ دۄہس؟ زکوٰۃ دِژ نہٕ، صدقہٕ کوٚر نا، حج کوٚر نا، عمرہ کوٚر نا، نیکی کٔر نا کانٛہہ، امر بالمعروف و نہی عن المنکر کوٚر نا، کوٚر نا کانٛہہ چیٖز؟ کِہیٖنۍ کوٚرُن نہٕ، بلکہِ کیٛاہ اوٚنُن؟ ایمان، یَس یہِ دولت کرِ عطا ذاتِ ذوالجلال حضرتِ۔ أمِس گوٚو مہربان پروردگار۔ نتہٕ آیا رسول اللہ صلی اللہ علیہ وسلم، یَس نہٕ مہربان گژھِ رۄب۔ اللہ تعالیٰ ہس کُن کوتاہ شُکُر پزِ اَسہِ کرُن۔ رۄبا، بِن مانگے کوٚرُتھ ژےٚ اَسہِ ایمانٕچ دولت۔ علماء ونان، اَمیُک ہا ٲسۍزیو شُکُر کران۔ کَمیُک؟ ایمانُک ٲسۍزیو کران شُکُر۔